بیٚیہِ کَرِ شبِ معراج پنٕنہِ تشریٖف مُشرف عرش سُہ افضلِ بازو۔ شبِ معراج ییٚلہِ عرشُک مہمان سپُد جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تٔمۍ ٹٲٹھۍ پاک پروردگار سٕنٛدۍ حبیبن پنٕنۍ پایہِ مُبارک نعلین مُبارکو سان ترٛٲے عرشس پٮ۪ٹھ، تمہِ برکت میوٗل شرف عرشس، عرشِ اعلیٰ، عرشِ عظیم۔ شبِ معراج پنٕنۍ تشریٖف مُشرف عرش۔ شبِ معراج، پاک پروردگار سُنٛد مہمان۔ کُس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہیٚتھ طاقٕچ رف رف انبیاء تہٕ ملائکہ۔ پیشوا تس طاقچہِ رف رف۔ یہِ چھُ اِنشاء اللہ صاحبِ سمجھ میانہِ عرض کرنٕچ چھَنہٕ ضروٗرت۔ نتہٕ طاقچہِ رف رف۔ انبیاء تہٕ ملک پیشوا درٛاسو۔ کس درٛاے پیشوا؟ کس کوٚرُکھ استقبال؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ملائک ٲسۍ، انبیاء ٲسۍ۔ بیٚیہِ ٲس تِمن اَتھِ سوٲرۍ، تہٕ تَمہِ سوارِ ہُنٛد فرش، یَتھ وَنان چھِ طاقچہِ رف رف۔ تُہٕنٛدے پایہِ آیے سبحان الذی اسریٰ۔ اللہ تعالیٰ کٔرِو تۄہہِ قرآن خوانس سۭتۍ مشہوٗر۔ 15مہِ سپارِ ہٕنٛز گۄڈٕنِچ آیات۔ تُہٕنٛدے پایہِ آیے سبحان الذی اسریٰ۔ فرمایہِ ذوالجلال، بہٕ چھُس شکوہ شان، قدسی ٲسۍ پوشان۔ تسُنٛد شان و شوکت، جاہ و جلال وٕچھِتھ ٲسۍ ملٲیِک پوشان، خوشی تہٕ مسرت ظٲہِر کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یدے وٕچھِ ہے سلیمان۔ یدے وٕچھِ ہے سلیمان۔ حضرت سلیمانس کُن اِشارٕ دِوان، ییٚمۍ جلیلن قدیرن تمامن کٔر بادشٲہیت۔ اما رُتبہٕ قسم چھُ بیان کران دِل تہٕ دِلِس بادشاہ جناب محمد رسول اللہ۔ یدے وٕچھِ ہے سلیمان در خواب سُہ حشمت تہٕ اثاثو مشہِ ہٮ۪س۔ حضرت سلیمان کیُتھ بادشاہ ٲسۍ؟ مشہِ ہٮ۪س چھترِ شٲہی، شٲہی ہٕنٛز چھتر، بادشاہی مشہِ ہٮ۪س، لاگہِ ہے مروا بردار، واو کرن وول زن غلامِ خاصو۔ کس دربارس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُعا حال کرن وول۔ بیٛاکھ صلوات۔ تیُتھ کوٚرُکھ عروٗج، تیُتھ۔ تیُتھ۔ رحمة للعالمين جناب محمد رسول الله صلى الله عليه وآله وسلم۔ جناب علی مرتضیٰ علیہ السلام۔ تانۍ یِوان فرماونہٕ خۄدا۔ کرُن وصی تہٕ وزیٖر وٲرِث سٔری۔ کرُن وصی تہٕ وزیٖر حضرت امیر حاضر۔ پنُن وزیٖر، پنُن جانشین کرُن مولا جناب علی مرتضیٰ علیہ السلام۔ فرمانِ خدا آو عرشہِ پٮ۪ٹھٕ، اما اعلان بحکمِ خدا فرشس پٮ۪ٹھ میدانِ غدیرس منٛز آیہِ تۄہہِ مایہِ۔ ملٲیِک ٲسۍ استقبالس۔ تَوَے تہِ ؤژھ فرشتہٕ۔ اما عزادارو، وۄنۍ ییٚلہِ کربلُک مہمان، ییٚلہِ کربلُک مہمان سپُد جناب سیدِ شہداء علیہ السلام۔ وۄنۍ ٲسۍ سٲری تھٲیِن اللہ تعالیٰ سلامت۔ شہیٖد امام تہِ اوس دِوان امام حسینس مُصیٖبت۔ امام تہِ اوس آسان ودان، تٔمِس اوس گاہے کربلا پٮ۪وان یاد، گاہے شام اوسُس پٮ۪وان یاد۔ پننِس سۄ تِم قٲد خانٕچ تلخی ٲسٕس نہٕ یاد کینٛہہ روزان۔ اما ذٲتس پٮ۪ٹھ لیکھان صاحب کتاب۔ ییٚلہِ کوٚرُن کانٛگہٕ منٛز میدان زُدان۔ ییٚلہِ گیوٗرُکھ پرٛٮ۪تھ طرفہٕ جناب سیدِ شہداء علیہ الصلوۃ والسلام۔ ییٚلہِ کوٚرُکھ کانٛگہٕ منٛز میدان تہٕ شاہ۔ وفادارو، غمخوارو اوس آسان لارٕ ترٛٲومٕژ۔ مرگن اوس۔ ییٚلہِ کوٚرُکھ کانٛگہٕ منٛز میدان اما یہِ ذٲکِر کیٛاہ وَدان؟ یہِ نا بدر ڈٮ۪کس۔ چھُ حق وۄنۍ ریش سفیدن۔ ریش سفیدن چھُ حق۔ یِم کران یٲری امام حسینس ریشہِ چھٔکِتھ۔ ریشہِ چھوٚک۔ التماس اوس کران سادٕ۔ سُہ ترٛیشہِ رسول۔